Bismillahirrahmanirrahim. Bismillahirrahmanirrahim. Rabbi şrahli sadri ve yessirli amri ve ahlul ugdetun min lisani yefkahu kavlihi. Rabbi zidni ilma, Rabbi zidni ilma, Rabbi zidni ilma. Rabbena takabbal minna innaka antes semiul alim. Muazzamin, aziz talaba ve talibat. Mene taço baço, assalamu alaikum ve rahmetullahi ve berekatuhu. Taço baço az şu, neyim aktubat, zasas bu, cuma-i mübarek şahaz. Biz bugün ki live class bitiyor iş öğretmen cemaz kahvet mazmun sun koşur. Or unvan şu muhtelif kalan haz misal. Rahat buluyor kal. Kal matlab gut angizip bir vana tennis. Köşet poç vana zaman. Zaman ek lihaz buluyor tay fiyalı kısım. Zaman ek lihaz fiyalı kısım. Zaman aş vana köşet poç kal. Vat ediyor ya. Rahat pardon memnun tay. Pat kal, az kal, yen vol kal. Um pardon me, tay rahat tay, pur pur yens tüdi, yens misal. Tabu az banay me, tay 5 misal bim, tay be tay. Samjana kudur, kaj yusha ak aham saval, yus kushis mazdi, urdu mazdi, angriz mazdi tay. Yaman, chu. Tab paga yus tay kushur ays paper, 8 mazdi, 9 mazdi. So ays, muhtelif kalan hans, kal ek kus kusam. Yens misal diyo. Tab misal kushur tay hava diyo. تو نمبر اکھ نمبر زِ سانہِ خٲطرٕ واریاہ ضروٗری ہیٚچھُن تِکیٛازِ سون ماضی کیٛاہ چھُ سون حال کیٛاہ چھُ سون مُستقبِل کیٛاہ چھُ تہٕ مۄختصر طور کیٛازِ پانٛژن شیٚن مِنٹن زیادٕ کھۄتہٕ زیادٕ بہٕ چھُس نِوان زیادٕے پہن 10 مِنٹ تہٕ اتھ منٛز کرٕ بہٕ کوٗشِش تۄہہِ سمجاونٕچ گۄڈٕ وٕچھو أسۍ پتھ کال ماضی پاسٹ ٹینس نمبر اکھ مِثال مۄغلو ٲسۍ کٔشیٖر منٛز کٕم باغ بنٲومٕتۍ مۄغلو ٲسۍ کٔشیٖر منٛز کٕم باغ بنٲومٕتۍ تۄہہِ چھو پتہ مۄغلن ہِنٛدِس بارس منٛز چھو تۄہہِ پتہ مۄغلو ٲسۍ یُس یتھ منٛز ٲسۍ چھُ یہِ گوٚو ماضی یعنی تِمو چھُ پتھ کالہِ بنٲومٕتۍ کٔشیٖر منٛز واریاہ باغ نِشاط شالمٲر واریاہ باغ یِمن منٛز تُہۍ گژھان چھُو شوق کٔرِتھ یِتھے پٲٹھۍ دوٚیِم مِثال مےٚ لِچھ یو اکھ چِٹھۍ مےٚ لِچھ یو یُس یتھ منٛز یو چھُ یہِ چھُ ہاوان پرٲنۍ دٔلیٖل ماجِچ دٔلیٖل تہٕ ترٛیِم شری لنکاہن زیوٗن راتھ میچ سری لنکاہس تہٕ آسٹریلیاہس اوس میچ تتہِ زیوٗن شری لنکاہن گوٚو شری لنکاہن زیوٗن یُس یہِ زیوٗن چھُ شری لنکاہن زیوٗن راتھ میچ راتھ یُس یتھ منٛز چھُ راتھ یُس یتھ منٛز چھُ یہِ گوٚو ماضی یہِ گوٚو پتھ کال وارٕ تھٲے زیو یاد پتھ کال راتھ بہٕ اوسُس راتھ ماسہِ ہُنٛد گوٚمُت یا بہٕ اوسُس راتھ مامہٕ سُنٛد گوٚمُت عابد صٲب اوس راتھ مامہٕ سُنٛد گوٚمُت یُس یہِ یتھ منٛز راتھ چھُ گوٚمُت چھُ یہِ چھُ ہاوان کیاہ ماضی پتھ کال پوٗنٛژِم مِثال پَرُس درٛاو دانہِ یوسکہٕ نِش زیادٕ یعنی یوسکہٕ ؤری کھۄتہٕ درٛاو پَرسہٕ ؤری پَرُس مطلب گوٚو یَتھ منٛز پتھ کال پَرُس درٛاو دانہِ یوسکہِ کھۄتہٕ زیادٕ یعنی پَرُس یُس یَتھ منٛز چھُ سُہ چھُ یَتھ منٛز پتھ کال ماضی پاسٹ ٹینس تہٕ میانیو گوٚبریو وۄنۍ وٕچھو أسۍ دوٚیِم آز کال حال پرٛیزنٛٹ حالَس منٛز چھُس وٕنکیٚنَس تۄہہِ پَرناوان کیٛاہ چھُس پَرناوان کٲشُر پَرناوان جاوید چھُ چِٹھۍ لیکھان جاوید چھُ یُس یَتھ منٛز چھُ وٕنکیٚنَس کیٛاہ کَران چِٹھۍ لیکھان چھُ یہِ گوٚو اَتھ منٛز آز کال مول چھُ نٮ۪ماز پَران مٲج کیٛاہ کَران وٕنکیٚنَس یہِ چھِ کٲم کَران کُس کٲم کَران نٮ۪ماز مگر کَر وٕنۍ چھُ وٕنکیٚنَس زَنہِ چھِ توٚمُل ژھٹان وٕنکیٚنَس پرٛٮ۪تھ کُنہِ آنٛگنَس منٛز أسۍ وٕچھو دٔچھِنۍ تہِ کھوٗرِ زَنہِ کیٛاہ کَران توٚمُل ژھٹان اچھا یِتھَے پٲٹھۍ وازٕ چھُ سال رَنان وازٕ سٕنٛز کٲم کیٛاہ چھُ وازٕ چھُ سال رَنان یعنی وٕنکیٚنَس چھُ رَنان سال وازٕ چھُ وٕنکیٚنَس سال رَنان وۄستاد چھُ لٔڑکَن پَرناوان وٕنکیٚنَس وۄستاد چھُ اوس نہٕ کیٚنٛہہ اگر اوس آسہِ ہے تیٚلہِ گٔیا پَتھ کال تیٚلہِ گٔیا پاسٹ ٹینس چھُ وٕنکیٚنَس چھُ پَرناوان یہِ گوٚو آز کال گوٚو تۄہہِ کٕلیر پَتھ کال گوٚو پٔتِم زَمان یَتھ أسۍ ماضی چھِ وَنان آز کال یُس وٕنکیٚنَس کٲم أسۍ کَرو آسو حالَس منٛز یِتھَے پٲٹھۍ گوٚو نَمبر 3 یِنہٕ وول کال گوٚو مُستقبِل یَتھ انٛگریٖز پٲٹھۍ چھِ وَنان فیوٗچَر ٹینٕس یعنی جو کام ہم کَل کَرِنٛگ دو دِن کے بعد کَرِنٛگ 10 دِن کے بعد ہمارے اِرادے مےٚ ہوگا تَتھ کیٛاہ سا چھِ وَنان یِنہٕ وول کال مثلاً عابد بَنہِ ڈاکٹر یعنی یہِ چھُ یِنہٕ وول زَمان
عابد کیا کرِ سُہ بَنہِ ڈاکٹر یِتھے پٲٹھۍ شُرۍ گژھن پَرنہِ شُرۍ گژھن کوٚت گژھن پَرنہِ گژھن یعنی پوٚرُکھ نہٕ کیٚنٛہہ پَران چھِنہٕ کیٚنٛہہ پَرنہِ مطلب گوٚو یہِ گوٚو اَمیُک یِنہٕ وول کال فیوٗچر چھان بَناوِ جاے چھانَس کُس کٲم کَرِ سُہ بَنایہِ جاے کر بَنایہِ فیوٗچرَس منٛز بہٕ گژھٕ سکوٗل بہٕ گژھٕ مےٚ گوٚو واریاہ کال گرِ بِہِتھ بہٕ گژھٕ سکوٗل یُس اَتھ منٛز گژھ چھُ گوٚو گوٚو نہٕ کیٚنٛہہ گژھان چھُنہٕ کیٚنٛہہ بلکہِ گژھِ گژھِ یُس اَتھ منٛز چھُ یہِ کیاہ سُہ گوٚو یِنہٕ وول کال فیوٗچر چانٕس یِتھے پٲٹھۍ یۄس بَناوو أسۍ مکان اِنشاء اللہ یۄس 2021 منٛز بَناوو أسۍ مکان یہِ کیاہ سُہ گوٚو مُستقبِل یِتھ پٲٹھۍ اوٚو تۄہہِ سَمٕجھ أزیُک یُس یہِ موضوع اوس یہِ چھُ مُختٔلِف کالن ہٕنٛز کٔر اَسہِ وضاحت پَتھ کال کَتھ چھِ وَنان آز کال کَتھ چھِ وَنان یِنہٕ وول کال مےٚ چھُ اِنشاء اللہ اُمید نٔہمہِ تہِ دٔہمہِ تہِ آز چھُ کٲشُر 11th منٛز تہِ 12th منٛز تہِ ایڈِشنل آپشن چھُ آسان بہرحال ییٖتِس کالَس کٲشرُک تعلُق چھُ 8th والٮ۪ن خٲطرٕ 9th والٮ۪ن خٲطرٕ بہٕ تھاو اُمید تۄہہِ تَرِو اَصٕل پٲٹھۍ فِکرِ اور یہِ چھُنہٕ لٔڑکَن کیٚنٛہہ بلکہِ اَسہِ تہِ گژھِ آسُن پَتہ تَمامَن لٔڑکَن تہِ گژھِ آسُن پَتہ اُستادَن گژھِ آسُن پَتہ پَتھ کال کیاہ گوٚو آز کال کیاہ گوٚو یِنہٕ وول کال کیاہ یہِ چھُ اَہم کوسچن یُس تۄہہِ بار بار چھُ ایٚگزامَس یِوان مےٚ چھُ اُمید تۄہہِ سَمجوٗ یہِ اور اِنشاء اللہ ییٚلہِ اَسہِ سکوٗل کھُلن بیٚیہِ تہِ کَرٕ بہٕ اَتھ وضاحت بہرحال آز گوٚو یُتُے مگر تُہۍ کٔرِو کٲم مےٚ لٔج 5 مِثال تُہۍ لیٖکھزیو بیٚیہِ 5 مِثال پَتھ کالٕچ لیٖکھزیو 5 مِثال آز کالچِچ لیٖکھزیو 5 مِثال تہٕ یِنہٕ وٲلۍ کالٕچ لیٖکھزیو تِتھ پٲٹھۍ گژھنو تۄہہِ 2 چیٖز یُس بہٕ بار بار چھُس وَنان اَکھ گوٚو تۄہہِ گژھِ یہِ اَنڈَرسٹینٛڈِنٛگ یُس چھُ یُس تۄہہِ فِکرِ توٚروٗ سُہ گژھِ صحیح تہٕ دوٚیِم چیٖز یُس تۄہہِ کٲشرِس منٛز لیکھنَس منٛز اُردوٗوَس منٛز یا انٛگریٖزِس منٛز پرٛابلِم چھو گژھان بار بار ییٚلہِ تُہۍ لیٖکھِو تُہٕنٛز ہینٛڈ رایٹِنٛگ تہِ گژھِ ٹھیٖک اور تُہُنٛد تَلفُظ تہِ گژھِ ٹھیٖک تہٕ 5 مِثال یَتھ لیٖکھِو 5 بیٚیہِ یَتھ لیٖکھِو 5 بیٚیہِ یَتھ لیٖکھِو 5 وَن یَتھ منٛز یہِ بِلکُل کٔلیَر آسہِ گژھان صاف آسہِ کہِ پَتھ کال کَتھ چھِ وَنان آز کال کَتھ چھِ وَنان تہٕ یِنہٕ وول کال کَتھ چھِ وَنان صُبحس اِنشاء اللہ پَرو أسۍ اَکھ نوٚو موضوٗع تہٕ اِنشاء اللہ آز گوٚو بَس یُتُے خۄدا حافِظ اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ